السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ باسان، 2-4 تام مِنَٹ کَرو أسۍ ویٹ، ییٖتِس کالَس اَسہِ باقٕے یار دوس گژھن جمع، تہٕ تَمہِ پَتہٕ کَرو اِنشاء اللہ کَتھ اَتھ رِلیٹِڈ۔ بہٕ کَرٕ رِکویسٹ اَکھ سارنٕے دوستَن پننہِ اٮ۪کاوُنٛٹ پٮ۪ٹھ، ییٚمہِ پٮ۪ٹھ تُہۍ وٕچھان چھِو، یہِ کٔرِو شِیَر، تاکہِ أسۍ ہٮ۪کو پَگہٕچ یہِ سٹریٹجی یِتھ کٲٹھۍ أسۍ یَژھان چھِ، تِتھ کٲٹھۍ ہٮ۪کو أسۍ یہِ سیٹ اَپ کٔرِتھ۔ طاہر بٹ، وعلیکم السلام۔ سمیٖر بٹ، وعلیکم السلام۔ ریاض احمد لون، وعلیکم السلام۔ حضرت، بہٕ کَرٕ تۄہہِ سارنٕے بیٚیہِ اَکہِ پھِرِ رِکویسٹ، پننہِ اٮ۪کاوُنٛٹ پٮ۪ٹھ کٔرِو یہِ ویٖڈیو شِیَر، کیٛازِکہِ پَگہُک یُس یہِ ہرتال چھُ، یہِ کَرو أسۍ سٹریٹجی وایز ڈِسکس کہِ أسۍ کِتھ۔ 5 مِنَٹ کَرو أسۍ صبر، ییٖتِس کالَس أسۍ باقٕے سٲتھی۔ حضرت، تھوڑا گوٚو نیٹ ؤرکَس منٛز ڈِسٹربَنس، یِم چھِ فون وون یِوان، یِم چھِ پٮ۪وان اَٹٮ۪نٛڈ کَرٕنۍ، تہٕ اَمہِ موٗجوٗب بہٕ ہٮ۪کہٕ نہٕ آز واریاہَن لُکَن سۭتۍ سلام ہٮ۪کو نہٕ جواب دِتھ کینٛہہ، مگر بہٕ کَرٕ اجتمٲعی سلام تۄہہِ سارنٕے بیٚیہِ اَکہِ لَٹہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضوٗر، اَکھ لاسٹ رِکویسٹ، تہٕ اَمہِ پَتہٕ کَرو أسۍ کَتھ کَرٕنۍ شروٗع کہِ پننہِ اٮ۪کاوُنٛٹ پٮ۪ٹھ کٔرِو یہِ پوسٹ شِیَر، کیٛازِکہِ تۄہہِ چھُ پَیی آلریڈی کہِ وٕنہِ چھُ مےٚ آسان اٮ۪کاوُنٛٹ کھولنٕے، یِمو چھُ آسان یہِ بنٛد نیوٗمُت کٔرِتھ۔ ٹھیٖک چھا؟ اَمہِ موٗجوٗب چھِ مےٚ پٮ۪وان ڈِفرنٛٹ اٮ۪کاوُنٛٹو پٮ۪ٹھ تۄہہِ سۭتۍ مٔنٛزۍ مٔنٛزۍ کَتھ کَرٕنۍ۔ ساروی کھۄتہٕ اِمپاٹنٛٹ سوال، مےٚ باسان أسۍ کَرو شروٗع اِنشاء اللہ۔ حضرت، ساروی کھۄتہٕ اِمپاٹنٛٹ سوال یُس چھُ وٕنکیٚنَس، سُہ چھُ یہِ کہِ یہِ ہرتال کیٛازِ کَرو؟ یہِ چھُنہٕ صرف حیدر پورہ یُس یِمو فیک اٮ۪نکاوُنٛٹر کوٚر، یہِ چھُنہٕ صرف تَمہِ موٗجوٗب کینٛہہ۔ یہِ فیک اٮ۪نکاوُنٛٹر ووت، آز گوٚو نہٕ گۄڈٕنِچ لَٹہِ یہِ فیک اٮ۪نکاوُنٛٹر کینٛہہ۔ یِم 90س منٛز سٲنۍ سٲتھی چھِ، تِم لاش چھَنہٕ وٕنیُک تام، 18,000 لُکھ چھِ غٲب۔ تِمَن 18,000 ہٕنٛز چھَنہٕ لاشے وٕنیُک تام آمٕژ، تِم فیک اٮ۪نکاوُنٛٹر آیہِ نہٕ وٕنیُک تام کینٛہہ۔ مگر یہ چھُ، یہ ایک زندہ ضمیری کا ثبوت ہے کہ ہم لوگ آج بھی اپنے حق کے لیے لڑنے کے لیے کھڑے ہو گئے۔ یہِ چھُ مور اِمپاٹنٛٹ اَمِچ میسیج۔ ہرتال چھُ اَمہِ موٗجوٗب، تۄہہِ نِش چھِ اَسہِ نہ یُس یہِ اٮ۪نکویری لٲجِو تۄہہِ، ایل جی وَنٮ۪م مےٚ چھِ اٮ۪نکویری کَرٕنۍ تۄہہِ سۭتۍ یا باقٕے معاملات چھِ یا کینٛہہ چھُ، نہ ہم آپ کی حکومت کو مانتے ہیں، نہ ہم آپ کے جوڈیشری کو مانتے ہیں، نہ ہم آپ کی کانسٹیٹیوشن کو مانتے ہیں۔ آپ لوگ ظالم ہیں، آپ آکوپیشنل فورس ہیں اور ہم ریزسٹنس فورس ہیں۔ چاہے ہم میں سے کوئی ہتھیار کے ساتھ ہے یا کوئی ہتھیار کے بغیر ہے۔ By any means, I belong to a resistance group، ییٚتہِ نان وایلنٹ میٖنز آف ریزسٹنس چھِ یِوان کرنہٕ۔ By any means, I don't endorse violence. ٹھیٖک چھا حضرت؟ یہِ چھُس بہٕ یَژھان اَکھ کلیرٹی تھاوُن۔ اِمپاٹنٛٹ چیٖز چھُ کہ آپ لوگ ہمارے لوگوں کو مارتے ہیں، چاہے وہ مجاہدین ہیں، چاہے وہ ان کے ساتھی ہیں، چاہے وہ بالکل انوسنٹ لوگ ہیں جن نے ہتھیار کی بات نہیں کی۔ ہمیں کوئی گلہ شکوہ نہیں ہے آپ سے کہ آپ ان کو مارتے ہیں، کیونکہ آپ کا کام ہی ہے یہ۔ This is how you will sustain in Kashmir. There is no other way you will sustain in Kashmir. ظلم اور قتل کے بغیر ہندوستان کشمیر میں رہ ہی نہیں سکتا۔ اور یہ آپ کا کام ہے حضور کہ آپ ہمیں قتل کرتے جائیں گے۔ ہماری لڑائی ادھر ہے کہ آپ جو لاشیں چرانے کا کام کیا آپ نے، چاہے وہ مدثر کی تھی، الطاف احمد بٹ کی تھی یا ان مجاہدین کی تھی جو آپ کے خلاف لڑتے ہیں، ہمیں ہماری لاشیں واپس دیں۔ جنیوا کنونشن 4 کے مطابق دو ملک بھی اگر کل ہندوستان اور پاکستان بھی جنگ کرے تو لاشیں ایک دوسرے کو واپس دینی ہے، لاشوں کی بے حرمتی نہیں کرنی چاہیے۔ یہ جنیوا کنونشن ہے۔ حضور والا، ہم حق رکھتے ہیں کہ ہمیں ہماری لاشیں، حق، ہم آپ سے بھیک نہیں مانگتے ہیں۔ بھیک مانگنے کے لیے we have every right to ask for our dead bodies۔ یہ سب سے امپورٹنٹ چیز ہے۔ یہ ہڑتال صرف اس لیے نہیں ہے کہ ہمیں مدثر اور الطاف بھائی کی ڈیڈ باڈیز واپس چاہیے، ہمیں ہر اس مجاہد کی بھی لاش واپس چاہیے جو ہندوستان کے ظلم کے خلاف لڑتے لڑتے شہید ہوا۔ یہ ہڑتال اس کو بھی ریپریزنٹ کرتا ہے۔ اس کے بعد میں شروع کرتا ہوں، بہٕ کرٕ ییٚمہِ کتھِ سۭتۍ تۄہہِ سۭتۍ کتھ کرٕنۍ شروع کہِ تُہۍ وٕچھِو صرف 20 نفر، دۄن فیملین ہٕنٛدۍ 20 نفر، یِمو کرنٲے یِم کھۄکھٕچ، یِمو دیٛانٲے یِم لاشہِ واپس۔ 60 لچھ لُکھ چھِ کٔشیٖرِ منٛز۔ وۄنۍ نفرو، یہِ تۄہہِ چھُسو بہٕ دۄہے ونان، اللہ گواہ چھُسو بہٕ ونان کہِ صرف یُس یہِ کٲفِر چھُنہ آسان، مُشرِک چھُنہ آسان، ظٲلِم چھُنہ آسان، یہِ چھُ اصلیتس منٛز آسان واریاہ بُزدِل۔ صرف 20 نفرو جُکو 10 لچھن ہُنٛد فوج یُس کٔشیٖرِ منٛز چھُ۔ صرف 20 نفرو۔ تۄہہِ توٚروٕ فِکرِ؟ یہِ چھُ اَسہِ سارنٕے خٲطرٕ سبق۔ مگر افسوس چھُ ییٚمہِ کتھِ ہُنٛد، اگر یِمے 20 نفر تَمہِ ساتہٕ درٛامٕتۍ آسن، ییٚمہِ ساتہٕ اطہرٕنۍ مٲلۍ پریس کالنی منٛز کرٛٮ۪کہٕ دِژ، ہے، آزا گوٚو مےٚ سۭتۍ، پگاہ گژھِ تۄہہِ سۭتۍ۔ خبر تۄہہِ چھُو یاد؟ تۄہہِ چھا یاد پٮ۪وان؟ Just 20 people, families of Doctor Mudassir Gul and Altaf Ahmad Bhat. ان لوگوں کی 20 بندوں نے 10 لاکھ کے فوج کو ناک کے سمیت نیچے، ناک رگڑوانے کے لیے نیچے اتارا۔ 80 لاکھ لوگ کہاں ہوتے، 80 لاکھ لوگ ایک پلیٹ فارم پہ آتے تو بات کچھ اور ہوتی۔ دوٚیِم امپارٹنٹ چیٖز، وٕنکیٚنَس چھِ یِمَن ڈیڈ باڈی واپس دِنۍ۔ وارٕ بوٗزِو، اَسہِ چھَنہٕ أہٕنٛز انویسٹِگیشن ضوٚرَتھ کینٛہہ، ہمیں سچ پہلے سے ہی پتہ ہے۔ The moment they are giving these dead bodies back، اَمیُک مطلب کیٛاہ گوٚو یارا؟ کہ اَسہِ مٲرۍ یِم، یہ پبلکلی ننگے ہو کے یہ بتا رہے ہیں کہ ہم نے یہ قتل عام کیا۔ تۄہہِ چھو کتھ سمجھ یِوان؟ یِمو کٔر، ییٚلہِ پروردگار کٲنٛسہِ لعنت ژھٕنہِ، کٲنٛسہِ رُسوا کرِ، کٲنٛسہِ ذلیل کرِ، انسان نبا ہیٚکہِ تس بچٲیِتھ کینٛہہ۔ وٕچھ، حکوٗمت تہِ ہُنٛدُے، فوج تہِ ہُنٛدُے، ظُلُم تہِ ہُنٛدُے۔ تَمہِ پتہٕ چھِ یِم ونان اَسہِ، شوٹھن ؤژھ لعنت، اَسہِ مٲرۍ یِم معصوٗم زٕ اَتہِ۔ یہِ چھُ آسان رۄب سُنٛد نظام چلاونہٕ خٲطرٕ۔ ترٛیٚیِم امپارٹنٹ کتھ، تۄہہِ وٕچھِو نا آز عمر عبداللہ، محبوب، یہِ سجاد لون تہٕ بیٚیہِ أمۍ سٕنٛدۍ یِم پیادٕ ویادٕ، یِم چھِ آز زبردست یِمن یہِ ڈرامہ واما کران۔ ہتا عمر عبداللہ، سُہ طُفیل مٔتِس کیٛاہ گٔیو؟ سُہ بِچارے ما مورتھن ژےٚ؟ تٔمِس آسیا نیٖلوفر کیٛاہ گٔیو؟ تِہُنٛد مسلہٕ گٔیو نہ کِہیٖنۍ، تِہنٛدِس مسلس گٔیو نہ کِہیٖنۍ۔ ژٕ چھُکھ درٛامُت آز مۄنٛڈِ ہُنٛد وَدُن کرنہِ اَتھ پارکہِ منٛز؟ کِنہٕ آز چھِنہٕ دِوان چکر کرنہِ اورٕ یورٕ کینٛہہ، ژےٚ دوٚپُتھ وَلہٕ پارکہِ تام گژھو؟ أمِس محبوب پرٛژھزیو تَتھ مِٹھایہِ تہٕ دۄدَس کیٛاہ گٔیو؟ تَتھ مِٹھٲیہِ ہٕنٛدِس تہٕ دۄد کِس مسلس کیٛاہ گٔیو، محبوبہ جی؟ سجاد صٲبَس پرٛژھزیو، سُہ مول ہے اوسُے وَنان تَمہِ ساتہٕ کیٛاہ تام آزٲدی، تَتھ کیٛاہ گٔیو؟ ژٕ تہِ اوسُکھ مٔنٛزۍ کیٛاہ تام بندوٗق وندوٗق ترنہِ، ٹریننگ کرنہِ گٔیاکھ ژٕ اَپور۔ ژےٚ ہیہَر باب اوسُے چلاوان JKLF۔ ٹھیٖک چھا؟ تَتھ کیٛاہ گٔیو؟ آز کَپٲرۍ گوٚوکھ ژٕ زِندٕ؟ ہندوارِ کِنۍ، کۄپوارِ کِنۍ یِم مُجٲہِد بندوٗق تُلنٲے نا مٲلۍ چٲنۍ، تِم موٗدۍ نا۔ تِم قتل چھِنا تٔمِس ناوَس۔ بِلال لون کیٛاہ کران؟ بِلال لون تہِ چھُنہ آز کیٛاہ تام، حُریتَس چھُنہ اکھ پیچدار بِلال لون تہِ۔ تۄہہِ چھو کتھ تران سمجھ؟ یِم نٔوۍ درٛاے نا، یِم مۄنٛڈٕ پان پتھر ترٛاونہِ، یِم نہ چھِنہٕ اَمہِ موٗجوٗب پریشان کینٛہہ کہِ معصوٗم زٕ مٲرِکھ۔ نو، نو، نو وے۔ یِم چھِ اَمہِ موٗجوٗب پریشان کہِ سانہِ حُکمہٕ سۭتۍ کیٛازِ مٲرِکھ نہٕ یِم معصوٗم زٕ۔ سجاد لون چھُ وَنان، بہٕ کَرٕ بَناو چیٖف مِنِسٹر، عمر عبداللہ ہُن ریکارڈ پھٕٹراوٕ ہا بہٕ۔ الطاف بخاری چھُ وَنان، بہٕ کَرٕ بَناو چیٖف مِنِسٹر۔ یِم مٲلۍ پونٛسہٕ رٔٹۍ، یِم اقبال ڈایتھینَن پونٛسہٕ رٔٹۍ تہٕ ڈایتھین M35 یوتُک مٔلۍ، تِم پونٛسہٕ ٲسۍ پٲکِستانٕکۍ۔ یہِ چھُ دَپان، بہٕ کَر کَرٕ ہا تِم پونٛسہٕ حلال تہٕ مارٕ ہا کٲشُر قوم، کَرٕ ہا یہِ۔ تۄہہِ چھوا کَتھ سَمٕجھ یِوان؟ یِم بے ایمان چھِ درٛامٕتۍ آز کٔشیٖرِ ہٕنٛز، یِمَن چھُ آز دِلَس گوٚمُت تنٛگ۔ یا رب، یا رب العالمین بوٗزِن کہِ أہٕنٛدٮ۪ن شُرٮ۪ن سۭتۍ تہِ گٔژھِن یی، یہِ أمِس ڈاکٹر مُدثِرَس تہٕ أمِس الطاف احمد بٹَس سۭتۍ گوٚو۔ رب العالمین گوٚژھ بوزُن، یِتھَے کٔنۍ گٔژھۍ أہٕنٛدٮ۪ن شُرٮ۪ن تہِ کتراوٕنۍ یِمَے ظٲلِم، یِمو ظٲلمو سٲنۍ شُرۍ کترٲے۔ یِتھ کٔنۍ یہِ بانہالُک لڑکہٕ گوٚو نا عامر، أمۍ سٕنٛدۍ مٲلۍ چھُ 2005 منٛز کنیو سۭتۍ مورمُت مُجٲہِد۔ وٕچھِو رۄب سُنٛد نظام۔ 16 سال بعد اس کا بیٹا، 16 وٕہٕرۍ تٔمۍ سُنٛد نیٚچُو، یِموٕے فوجو یِہٕنٛدِ خٲطرٕ أمۍ سُہ قتل کوٚر، یِموٕے مور أمۍ سُنٛد نیٚچُو۔ یہِ گوٚو رۄب سُنٛد حساب۔ یِہوٚے حساب یِیِن یا رب العزتہ، یِہوٚے حساب یِیِن عمر عبداللہ ہٕنٛدٮ۪ن شُرٮ۪ن، محبوبہ مفتی ہٕنٛدٮ۪ن شُرٮ۪ن تہٕ بیٚیہِ سجاد لونٮ۪ن شُرٮ۪ن۔ وۄنۍ چھُ موقعہٕ اکھ۔ سٲری ما چھِ، وۄنۍ چھِ یِم، یِم چھِ بدلیمٕتۍ۔ آز وَننو یِم، ہے، اَسہِ بدلے دِل۔ ٹھیٖک چھا؟ ٹھیٖک ہے چھُ، یِم ؤنِن تیٚلہِ، سہل طریٖقہٕ چھُ، أسۍ مانو یِمَن چھِ دِل بدلیمٕتۍ۔ اَتھ چھُنہ اَکھ ساروی کھۄتہٕ بہتریٖن تہٕ سہل طریٖقہٕ۔ عمر عبداللہ ؤنِن، شیخ عبداللہ اوس بے ایمان، سُہ ہسا اوس زالُن لایق، تٔمِس کھۄتہٕ گھٹیا تہٕ بد کردار تہٕ غدار نفر نہ سا اوس نہٕ کٕہٕنۍ۔ تہٕ میٲنِس أمِس فاروق عبداللہس تہِ ٲس وقتہٕ لعنت ؤژھمٕژ، وۄنۍ ہسا سُدھرے أسۍ، أسۍ ہسا آے حق چہِ وتہِ پٮ۪ٹھ، اَتھ نَے چھَنہٕ پرابلم کِہیٖنۍ۔ کتھ چھا سمجھ یِوان؟ تیٚلہِ نَے چھَنہٕ پرابلم کِہیٖنۍ، تیٚلہِ کرون أسۍ عمر عبداللہ تہِ ایٚکسیپٹ۔ محبوبہ ؤنۍتن، یُس سُہ ونان ٲس نا، مےٚ چھُ مول مردِ مُجٲہِد، دٔپۍتن سُہ ہسا اوس مُشرِک، سُہ ہسا اوس مردار، تٔمۍ ہسا لاگنوو Armed Forces Special Power Act، تٔمۍ ہسا ہیٚچھنٲونَس بہٕ تہِ قتل کرٕنۍ، تہٕ تٔمِس تہِ ییٖتن جانم توٗرۍ تہٕ مۄکلٲوتن۔ أسۍ کرون محبوبہ تہِ ایٚکسیپٹ۔ سجاد لون تہِ ؤنِن، غنی لون ہسا اوس گۄڈٕ مارنٲیِن مُجٲہِد ہورٕ، پتہٕ گٔیاو سُہ بے ایمان، پتہٕ ژھُنُکھ مٲرِتھ۔ تۄہہِ توٚروٕ فِکرِ؟ تۄہہِ ما آسیو راے کہِ غنی لون ہسا اوس کانٛہہ لیٖڈر پیٖڈر اینڈس۔ غنی لون مورُکھ تاکہِ تٔمِس ٲس، یہِ کتھ بوٗزیو وارٕ۔ غنی لون ژھُنُکھ مٲرِتھ امہِ موٗجوٗب، کیازِ کہِ تٔمۍ کرے اینڈس غدٲری کیٛاہ تام۔ پتہٕ چھُنہ یِمن ییٚمہِ ساتہٕ تُہۍ ایجنسین ویجنسین سۭتۍ ؤتھِو بِہِو نا، تِم ما چھِ بخچان؟ ییٚلہِ کٲنٛسہِ ہٕنٛدۍ پونٛسہٕ رٔٹۍ نا کانٛہہ کٲم کرنہٕ خٲطرٕ، ییٚلہِ پٲکِستانس نِش پونٛسہٕ رٔٹۍ نا، پتہٕ کٔر نہٕ پٲکِستانٕچ کٲم کینٛہہ، پٲکِستان کتہِ بخچاوِ تٔمِس؟ تۄہہِ توٚروٕ فِکرِ؟ سو غنی لون موٗد اینڈس بے ایمان۔ وۄنۍ دَن سجاد لون، مےٚ ہسا چھُ غنی لون ہسا موٗد اینڈس بے ایمان۔ کتھ چھا سمجھ یِوان؟ تیٚلے کرو أسۍ یِم ایٚکسیپٹ۔ اَسہِ کیٛاہ پرابلم چھِ یِہٕنٛز یِم نہٕ ایٚکسیپٹ کرنس پٮ۪ٹھ؟ منٛزٕے پیٚیَم یہِ کتھ یاد، تۄہہِ وٕچھا پیپلز کانفرنس چھُ کوٚرمُت أمۍ خورشید عالمن، أمۍ ہا توٚملہٕ بورِ ژوٗرن۔ یہِ چھُ خورشید عالم، یِہوٚے کیٛاہ سا گوٚو، گۄڈٕ گوٚو PDP یَس، گۄڈٕ کوٚرُن لوٗٹھ، نِیَن اَتہِ فوڈ اینڈ سپلایزَس منٛز یِم بورِ وورِ ژٔلِتھ۔ تۄہہِ توٚروٕ فِکرِ؟ کٕنن یِم بورِ وورِ، کٔرٕن بورِ ژوٗر تہٕ بناین رۄپیہِ۔ تَمہِ پتہٕ رلیو PDP یَس تہٕ کیٛاہ چھِ وَنان، آز اوس پیپلز کانفرنس، آز اوس پروٹیسٹ کران۔ ہے، پیوٚو تاوَن۔ مطلب، اِنسان ہا چھِ، عقل ہا چھِ حٲران گژھان، کٕم لُکھ، کٕم لُکھ، کٕم درٛال، جسٹ because کہ they are out of power، BJP ان کتوں کو روٹی کا ٹکڑا نہیں ڈال رہا ہے۔ محترم، یِم چھِ سڑکن پٮ۪ٹھ مٔنٛڈِ ہُنٛد نژُن کران، یِم چھِ سڑکن پٮ۪ٹھ گانہِ ہُنٛد نژُن کرنہِ درٛامٕتۍ۔ تۄہہِ چھُوا خورشید عالم یہِ وٕچھمُت شکلہِ؟ یہِ چھُ سُہ نفر، ییٚمِس 307 برونٛہہ تہِ شکلہِ ڈومسایل ٲس ضوٚرَتھ۔ تۄہہِ توٚروٕ فِکرِ؟ اگر یہِ بِہار تہِ گژھِ نا، بِہارَس منٛز تہِ کَرَن نہٕ أمِس ایٚکسیٚپٹ کینٛہہ۔ بدماش۔ کَران گانہِ وار، أمِس چھِ راے بہٕ بَنہٕ ہیٖرو اَمہِ سۭتۍ۔ تِم دور مۄکلے۔ یہ مسرت عالم کا دور ہے۔ یہ منان بھائی کا دور ہے، یہ برہان بھائی کا دور ہے۔ تِم دور مۄکلے، ییٚتہِ تُہۍ ہُمہِ منٛز تہِ بَتہٕ مۄنٛڈا ٲسِو کھٮ۪وان، ییٚمہِ منٛز تہِ بَتہٕ مۄنٛڈا ٲسِو کھٮ۪وان۔ حضرت، یہِ ٲس اِنٹرٛوڈَکشَن، مگر أزِچ کَتھ کَرو أسۍ سٹریٹجی پٮ۪ٹھ۔ موسٹ اِمپاٹنٹ چیٖز چھُ، أسۍ کَرو پگاہ کَرو کیٛاہ أسۍ۔ وٕچھِو، discipline is the key. اگر نہٕ اَسہِ ڈِسپلِن چھُنہ بایا، اگر نہٕ اَسہِ سٹریٹجی چھِ کینٛہہ، اگر نہٕ اَسہِ ڈِسپلِن چھُ کینٛہہ، ساس ہرتال کٔرۍتو، تۄہہِ توٚروٕ فِکرِ، it will not work. What is most important thing is strategy. پگہُک ہرتال یُس أسۍ کرو، سُہ کرو اَکہِ سٹریٹجی سان، سُہ کرو أکِس ڈِسپلنس منٛز۔ کینٛہہ پوینٹ کرٕ بہٕ بیان، تہٕ تَمہِ پتہٕ کرو أسۍ اَمیُک ڈاکومنٹ اکھ تہِ ریلیز۔ سُہ ڈاکومنٹ وٕچھزیو، سرکولیٹ کٔرزیو، سُہ پوینٹ وٕچھزیو، اَسہِ کیٛاہ کیٛاہ چھُ پگاہ کرُن۔ اگر نہٕ اَسہِ ڈِسپلن چھُ کینٛہہ، it will not work. ٹھیٖک چھا؟ پوینٹ نمبر 1، اَسہِ چھِ سِکھ بٲے۔ ٹھیٖک چھا؟ سِکھن سۭتۍ چھِ اَسہِ زٕ تعلقات یاد تھاوٕنۍ۔ ویری ریسنٹ پاسٹس منٛز چھِ سِکھن ہٕنٛدۍ اَسہِ زٕ تعلقات۔ اکھ، 5 اگست 2019 پتہٕ یِتھ کٔنۍ أدرٕ کھل گٔے کٔشیٖرِ، تہٕ پتہٕ آیہِ یِم پنجابس منٛز آسہٕ کینٛہہ کورِ سانہِ، تِم آیہِ سِکھ پانے تہٕ واتنٲیِکھ کٔشیٖرِ منٛز گرن پننٮ۪ن، سانٮ۪ن گرن۔ یہِ چھُ اکھ اِمپاٹنٹ احسان یُس یِمو سِکھو اَسہِ پٮ۪ٹھ کوٚر، یُس نہٕ اِنسان سُنٛد احسان یاد تھایہِ، سُہ ہیٚکہِ نہٕ خۄداے سُنٛد احسان تہِ یاد تھٲیِتھ کینٛہہ۔ پوینٹ نمبر 2، اوترٕ ییٚمہِ ساتہٕ پنجابس منٛز پاکستان انڈیا میچس پٮ۪ٹھ کٲشرٮ۪ن لڑکن لویُکھ، پنجابٕکۍ لڑکہٕ آیہِ کٲشرٮ۪ن لڑکن ہٕنٛدِس سپورٹس منٛز، یِمے سِکھ نفر۔ سو، یوٗتُے یوت نہٕ کینٛہہ، وقتہٕ بے وقتہٕ چھِ یِم تِمہٕ لوٗکھ، یِم اَسہِ سۭتۍ لڑان روٗدۍ، اَسہِ سۭتۍ چھٹی سنگھ پوراہس منٛز مٲرۍ، ہندوستانٕکۍ ایجنسیو مٲرۍ سِکھ۔ یہِ تہِ چھُ اَسہِ سمجھُن کہِ یِم ہسا روٗدۍ ہمیشہِ اَسہِ سۭتۍ کھڑا۔ یہِ کیٛازِ چھُس بہٕ أہٕنٛز کَتھ وٕنکیٚنَس کران؟ پگاہ چھُ گُروٗ نانک، أہٕنٛدِس أکِس گُروٗ سُنٛد برتھ ڈے۔ گُروٗ نانک دیو جی سُنٛد چھُ پگاہ برتھ ڈے، مگر پگاہ چھُ ہرتال تہِ۔ یِمو چھِ رِکویسٹ کٔرمٕژ کہِ پگہُک ہرتال گوٚژھ کینسل گژھُن۔ پگہُک یِمن چھِ اکھ معٲفی منٛگ ہٮ۪کو یِمن منٛگِتھ کہِ پگہُک ہرتال ہٮ۪کو نہٕ کینسل کٔرِتھ کینٛہہ، کیٛازِکہِ یہِ گٔے اَسہِ تھوڑا ڈِلے، اَسہِ ہیٚکۍ نہٕ سَمجھِتھ، we could not calculate the stuff. مگر أسۍ کَرو اَتھ منٛز پَگاہ اَکھ رِلیکزیشَن۔ سِکھ کمیونٹی یی الاو کرنہٕ، کیٛازِکہِ سِکھ پرزناوُن چھُ واریاہ سہل۔ یِمن چھِ پنٕنۍ اکھ پرٹِکیوٗلر پہچان، یِمن چھُ دستار، یِمن چھُ ریش، یِم چھِ پرزناوٕنۍ سہل۔ اکھ رِلیکزیشن یی کرنہٕ، چاہے یِم پبلک ٹرانسپورٹس منٛز پکن یا پرائیویٹ ٹرانسپورٹس منٛز پکن، سِکھ ہسا یِن ٹوٹلی الاو کرنہٕ پننٮ۪ن گُردوارہن منٛز گژھنہٕ خٲطرٕ۔ سِکھن نسا گژھِ نہٕ یِنہِ کُنے قٕسمٕچ کانٛہہ تہِ پرابلم کرنہٕ۔ یُس تہِ سِکھن سۭتۍ پگاہ چھیڑِ، سُہ ہسا آسہِ ہندوستٲنۍ ایجنٹ۔ یہِ کلیرٹی گژھِ یِنۍ اَسہِ بالکل صاف طور پہ۔ ٹھیٖک چھا؟ نمبر 2، یِم باقٕے چھِ، مےٚ کیٛازِ کٔرۍ یِم گۄڈَے سیپریٹ؟ یِم باقٕے چھِ، پگاہ گژھِ آسُن total shut down, total shut down, public and private transport، شہرٕ پٮ۪ٹھٕ گامَن تام، پرٛٮ۪تھ ٹرانسپورٹس، انلیس کہِ اَتہِ نَسَن آسہِ کانٛہہ بٮ۪مار یا ایمرجنسی پیٚیہِ ہسپتال تام۔ ٹھیٖک چھا؟ رِشتہٕ دارن ہُنٛد گژھُن چھَنہٕ ایمرجنسی آسان کینٛہہ۔ ٹھیٖک چھا حضوٗر؟ تہٕ خاص کر چھُس بہٕ وَنان، آٹو والیو تہٕ سومو والیو تھوڑا شرم کٔرۍزیو۔ ٹھیٖک چھا؟ پگاہ بِہزیو گرن منٛز۔ پگاہ چھَنہٕ ضوٚرَتھ کینٛہہ۔ اَکہِ دۄہ سۭتۍ ییٚلہِ نہٕ تُہۍ 5 اگست 2019 پٮ۪ٹھ، ییٚمہِ ساتہٕ 8 رٮ۪تَن ہِندُستانَن کٔشیٖر بنٛد تھٲو، ییٚلہِ نہٕ تُہۍ تَمہِ دۄہ فاقہٕ سۭتۍ مٔرِو، پگاہ دۄہ سۭتۍ تہِ مٔرِو نہٕ تُہۍ فاقہٕ سۭتۍ کینٛہہ۔ پگہُک رِزق واتنایو تۄہہِ پروردگار گرٕ۔ ٹھیٖک چھا حض حضرت؟ سٲری دُکان، چاہے سُہ کُنہِ پتھ کھور گامَس منٛز آسہِ، چاہے سُہ ہارٹ آف the سرینگرَس منٛز آسہِ، یِم گژھن روزٕنۍ ٹوٹلی بنٛد۔ ٹھیٖک چھِ حظ جناب؟ اَمہِ پتہٕ چھُ موسٹ اِمپاٹنٹ چیٖز، یُس تہِ پگاہ جمعہُک خطبہٕ یی دِنہٕ، یہِ جمعہُک خطبہٕ، بہٕ چھُس رِکویسٹ کران، یہِ چھُ ساروی کھۄتہٕ اِمپاٹنٹ چیٖز۔ بہٕ چھُس پننٮ۪ن اِمام صٲبن سارنٕے رِکویسٹ کران، ییٚمہِ ساتہٕ ظُلم تہٕ قتلِ عام آسہِ چلان، تَمہِ دۄہ چھُنہٕ وضوَس پٮ۪ٹھ تہٕ غسلس پٮ۪ٹھ یِوان کتھ کرنہٕ کینٛہہ، تَمہِ دۄہ چھِ اَتھ قتلس پٮ۪ٹھ کتھ کرٕنۍ۔ تۄہہِ چھِ حظ کتھ سمجھ یِوان؟ پگہُک خطبُک گژھِ آسُن فوکس، کُنُے فوکس۔ سُہ کُنُے فوکس گژھِ آسُن جنابِ محترم کہِ کٔشیٖرِ منٛز کِتھ کٔنۍ چھِ یِوان قتلِ عام کرنہٕ، کٔشیٖرِ منٛز کِتھ کٲٹھۍ آو ظُلم کرنہٕ تہٕ کٔشیٖرِ منٛز کِتھ کٔنۍ چھِ یِوان سانہِ باڈی، مُجاہدن ہٕنٛز باڈی ژوٗرِ نِنہِ۔ یہِ فوکس گژھِ آسُن۔ اِمام صٲب، یہِ تھٲیزیو یاد، تۄہہِ ما چھِ راے، ایجنسی چھِ وٕچھان پرٛٮ۪تھ گرس منٛز، پرٛٮ۪تھ محلس منٛز تہِ چھِ تِم وفادار تحریٖک ہٕنٛدۍ لُکھ، یِم تۄہہِ پٮ۪ٹھ نظر تھٲیِتھ چھِ، یِم روزِ محشر کہِ دۄہ گوٲہی دِن۔ یِم نفر ہسا اوس بِہِتھ اَتھ ممبرِ پاکس پٮ۪ٹھ، یَتھ ممبرِ پاکس پٮ۪ٹھ نبی اکرم صلی اللہ علیہ وسلم چھُ بیوٗٹھمُت، تہٕ تَتہِ پٮ۪ٹھ حظ اوس شیطانگی وَنان۔ تَتہِ پٮ۪ٹھ نہ حظ اوس نہٕ حقٕچ کَتھ کَران کینٛہہ۔ یِم لُکھ دِنو گواہ، یِم مومِن دِنو گواہ، یِم تۄہہِ پٔتۍ کِنۍ نٮ۪ماز چھِ پَران۔ اس لیے گژھِ پگہُک خطبہٕ آسُن ٹوٹلی یَتھ پٮ۪ٹھ فوکسڈ کہِ اَتہِ کٔشیٖرِ منٛز کِتھ کٲٹھۍ چھِ کٲم کَرٕنۍ۔ ٹھیٖک چھا؟ نَتہٕ کھٔسۍزیو نہٕ ممبرَنٕے، نَتہٕ نَے چھَنہٕ تُہٕنٛز ضوٚرتھٕے۔ یہِ تُہۍ وَنان چھُو نا وضوٗ، سُہ چھُ آز نیران یوٗٹیوٗب پٮ۪ٹھ تہِ۔ تۄہہِ توٚروٕ فِکرِ؟ سُہ چھُ نیران گوٗگلہٕ منٛز۔ گوٗگل تُہٕنٛدِ کھۄتہٕ زیادٕ بہتر پَرزناوان۔ اگر اَسہِ وضوٗ تہٕ غسل چھُنا پگاہ پَرُن، یا جُمعہٕکۍ فٲیدٕ کیٛاہ چھِ، ماہِ صیامٕکۍ فٲیدٕ کیٛاہ چھِ، زکاتہِ ہٕنٛدۍ فٲیدٕ، یِم چھِ اَسہِ گۄڈَے پَے۔ یِم چھِ گوٗگل وَنان تُہٕنٛدِ نِش بہتر۔ تۄہہِ توٚروٕ فِکرِ؟ یہِ، اَسہِ چھَنہٕ تیٚلہِ ضوٚرَتھ تُہٕنٛز کینٛہہ، تیٚلہِ کھٔسۍزیو نہٕ کینٛہہ، أسۍ کھالون کانٛہہ تہِ نفر، سُہ چھُ تُہٕنٛدِ نِش، کم سے کم اگر نہٕ تَگان چھُس کینٛہہ، ژوٗرِ تہِ ما تھایہِ، اَپُز ما وَنہِ، بے ایٖمٲنی ما وَنہِ۔ ٹھیٖک چھا حضرت؟ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ جُمعہ نٮ۪ماز مۄکلاوو پٔرِتھ، پیٖسفُل پروٹیسٹ گژھن شروٗع گژھٕنۍ پرٛٮ۪تھ گامَس منٛز، پرٛٮ۪تھ جایہِ ییٚتہِ جُمعہ نٮ۪ماز یِیہِ پرنہٕ، پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ گامَس منٛز، پرٛٮ۪تھ شہرَس منٛز۔ یہِ تھٲیزیو یاد مومنو، یہِ چھُ مومنَن خٲطرٕ کَتھ۔ اگر اَکُے نفر تہِ کھڑا گژھِ نا تہٕ اَمہِ پروٹیسٹ کِس حقَس منٛز کَتھ کَرِ تَتہِ نَس، اللہ پاک کی قسم چھُسو وَنان، پروردگار کَریو تۄہہِ پَنٕنۍ حفاظت۔ تۄہہِ توٚروٕ فِکرِ؟ تۄہہِ چھُو یاد حضرت ابراہیم علیہ السلام کِتھ کٲٹھۍ آو نارٕ منٛز نٮ۪بر کڑنہٕ؟ تۄہہِ چھُو یاد حضرت موسیٰ علیہ السلام نہِ وِزِ کِتھ کٔنۍ آو سمندرس چاک دِنہٕ؟ تِتھَے کٔنۍ کرِ تُہٕنٛز حفاظت پروردگار۔ کتھ چھو سمجھ یِوان؟ پگاہ چھُ پرٛٮ۪تھ مسجدِ، پرٛٮ۪تھ پروٹیسٹ یتھ گامس منٛز، یتھ شہرس منٛز، یتھ جایہِ، اتہِ چھُ امہِ پتہٕ نٮ۪مازِ پتہٕ پروٹیسٹ کرُن۔ امہِ پتہٕ سپیسفک علاقن ہٕنٛدۍ ناو کٔرۍ۔ شہرس تہٕ بڈگامس منٛز، سِنس حیدر پوٗر چھُ یِوان شہرس تہٕ بڈگٲمِس منٛز باگ۔ ٹھیٖک چھِ حظ؟ شہرس تہٕ بڈگامس منٛز ییٚمہِ ساتہٕ تُہۍ نٮ۪ماز مۄکلٲیِو پٔرِتھ، امہِ پتہٕ کرو أسۍ کوٗشِش پیٖسفُل پروٹیسٹ کرن، موٗو ڈاکٹر مدثر گُل سٕنٛدِس گرس کُن تہٕ بیٚیہِ ڈاکٹر، بیٚیہِ جناب الطاف صٲبنِس گرس کُن مارچ۔ اتھ منٛز ہیٚکہِ کانٛہہ اَسہِ منٛز زخمی تہِ گٔژھِتھ، اتھ منٛز ہٮ۪کن یِم پروٹیسٹ کٔرِتھ، مگر ییٚلہِ 60 لچھ لُکھ پکن نا اِکوٹے، اللہ گواہ، یہ چوہے اپنی بلوں میں گھس کے چوری رہیں گے۔ تۄہہِ چھو کتھ سمجھ یِوان؟ ہے، یِم ہا چھِ، ان کے دلوں میں خوف پیدا ہوگا۔ أسۍ کرو کوٗشِش، تۄہہِ توٚروٕ فِکرِ، رۄب چھُ نگہبان۔ بانہال ٹاونس چھُس بہٕ رِکویسٹ کران کہِ بانہالس منٛز کرن لُکھ، تِم پکن أمِس عامر صٲبنِس گرس کُن۔ اِریسپیکٹِو آف أمۍ سٕنٛدۍ مٲلۍ کیٛاہ چھُ کوٚرمُت، مگر عامر چھُ اکھ سُہ نفر یُس مُسلمان ناوس پٮ۪ٹھ کٔشیٖرِ منٛز قتل آو کرنہٕ۔ جناب محترم، پُلوامہِ کٮ۪ن لُکن متعلق ونہٕ بہٕ یہِ کہِ تُہُنٛد شہیٖد اطہر صٲب چھُ وُنہِ تہِ سٲنِس دِلس منٛز زِندٕ۔ تۄہہِ ما آسِوٕ راے گٔمٕژ کہِ اَسہِ گوٚو مٔشِتھ؟ یہِ اوس اطہر صٲبُن مول مشتاق احمد، ییٚمۍ نعرٕ دِتۍ شہرس منٛز کہ آز ہا گوٚو مےٚ سۭتۍ، پگاہ گژھِ تۄہہِ سۭتۍ، اور یہ سچ ثابت ہوا کہ وہی ہو رہا ہے ہمارے ساتھ۔ تۄہہِ چھو کتھ سمجھ یِوان؟ پُلوامہِ ییٚمہِ ساتہٕ أسۍ نٮ۪ماز پرو، تَمہِ پتہٕ نیرو أسۍ اطہر صٲبنِس گرس کُن۔ اَمہِ پتہٕ گوٚو کۄپوور۔ کۄپوارِ کرو أسۍ انشاء اللہ تعالیٰ، انشاء اللہ تعالیٰ پروردگارن اگر ہمت دِژ، نٮ۪ماز پرو أسۍ، نٮ۪ماز پتہٕ نیرو أسۍ پروٹیسٹ پننِس جلوس کِس صوٗرتس منٛز تہٕ گژھو صحرایی صٲبُن، محمد اشرف صحرایی صٲبُن تہٕ منان وانی سٕنٛدِس گرس کُن کوٗچ۔ اَکُے اَکُے نفر گٔژھتن، اللہ پاک کی قسم، اس بندے کی، تٔمۍ سُنٛد حساب چھُ تٔمِس، تٔمۍ سٕنٛز نیکی چھِ تٔمِس تہٕ تٔمۍ سٕنٛدِس پروردگارس درمیان۔ تۄہہِ چھو کتھ سمجھ یِوان؟ سوپرس تہٕ بارہمولاہس منٛز چھُس بہٕ رِکویسٹ کران سارنٕے باین، تِم پکن لیڈر، سٲنِس شہیٖد لیڈر سید علی گیلانی صٲبنِس مقرس کُن۔ نٮ۪مازِ ہن گژھِ ختم، أسۍ گژھو، أسۍ کرو کوٗچ گیلانی صٲبنِس مکانس کُن۔ ٹھیٖک چھِ حظ حضرت؟ اَمہِ پتہٕ پکو أسۍ ترٛالس کُن۔ ترٛال کرو أسۍ کوٗچ۔ ترٛال چھِ واریاہ، ترٛالن چھِ واریاہ قۄربٲنی دِژمٕژ، مگر سپیسفکلی جسٹ because کہِ پروٹیسٹ، تاکہِ أسۍ گژھو یونایٹڈ أکِس اَنٛدس کُن، أسۍ گژھو برہان وانی سٕنٛدِس قبرِ پٮ۪ٹھ، تتہِ کرو تٔمۍ سٕنٛدِ خٲطرٕ دُعا، تہٕ بیٚیہِ گژھو أسۍ ذاکر صٲبنِس گرس کُن۔ ٹھیٖک چھا حظ حضوٗرِ والا؟ اَمہِ پتہٕ گُنٛڈ حسی بٹ چھُ اکھ اِمپاٹنٹ علاقہٕ۔ اَتہِ چھِ کینٛہہ سٲنۍ تِم شہزادٕ یِمو تَمہِ ساتہٕ کتھ کٔر، ییٚمہِ ساتہٕ سٲرٕے کٔشیٖر دم اوس آمُت کرنہٕ۔ أسۍ کرو کوٗشِش کہِ ییٚمہِ ساتہٕ گُنٛڈ حسی بٹ کارخان چلہِ، ییٚمہِ ساتہٕ یہِ نٮ۪ماز پرو یا اتھ علاقس منٛز، تہٕ أسۍ گژھو پننِس امام باڑس منٛز جمع۔ یِتھَے کٔنۍ چھُ اَسہِ بڈگوم، بڈگامہِ تہِ ییٚمہِ ساتہٕ یِم اَسہِ شیعہ برادران نٮ۪ماز پرن، زٔڈۍ بلس منٛز تہِ شیعہ برادران نٮ۪ماز پرن، اَمہِ ساتہٕ گژھن یِم زٔڈۍ بلٕکۍ ہٮ۪کن ڈایریکٹلی حٲدر پوٗر گٔژھِتھ، مگر یِم بڈگامِکۍ چھِ، یِم تہِ ہٮ۪کن حٲدر پوٗر گٔژھِتھ، یِم کلوز چھِ، یِم نہٕ کلوز چھِ کینٛہہ، تِم ہٮ۪کن پننِس امام باڑس منٛز پروٹیسٹ کٔرِتھ، درٕج کٔرِتھ۔ ٹھیٖک چھِ حظ حضوٗر؟ اَمہِ پتہٕ یِم باقٕے جایہِ چھِ، یَتھ منٛز کۄکَر ناگ چھُ، پانٛپر چھُ، کۄلگوم چھُ، اسلام آباد چھُ، تَتہِ نیرو، تۄہہِ ما گژھِو راے، مےٚ چھُ مٔشِتھ گوٚمُت، مےٚ چھُ سورُے یاد کُس چھُ۔ میرے پاس لکھ کے ہے کہِ یِم سٲنۍ شہیٖد کَتہِ چھِ۔ أسۍ گژھو تَتہِ پرٛٮ۪تھ گامَس منٛز نٮ۪ماز پَرو، گژھو تٔمِس شہیٖد سُنٛد گَرٕ، ییٚمۍ سٕنٛز لاش نہٕ یِمو واپَس دِژ 2019 پٮ۪ٹھ کینٛہہ۔ ٹھیٖک چھا حضوٗر؟ اَمہِ پَتہٕ ییٚمہِ ساتہٕ أسۍ نٮ۪ماز پَرو، اَمہِ پَتہٕ گژھو أسۍ یِمَن گَرَن منٛز، یِمَن نہٕ یِہٕنٛدۍ نفر یِمو دفن چھِ کٔرمٕتۍ ہندوارِ تہٕ کۄپوارِ تہٕ بیٚیہِ گاندربل۔ ٹھیٖک چھا حضوٗر؟ گاندربل کٮ۪ن تہٕ ہندوارِ کٮ۪ن لُکن چھُس بہٕ رِکویسٹ کران، ییٚمہِ ساتہٕ تُہۍ نٮ۪ماز پٔرِو، بیٚیہِ سۄنہٕ مرگہِ ہٕنٛدٮ۪ن، مہربٲنی تہٕ مہربٲنی کٔرِتھ ییٚمہِ ساتہٕ یہِ پروٹیسٹ کٔرِو، تۄہہِ پٮ۪ٹھ چھِ زیادٕ ذِمہٕ دٲری باقیو کھۄتہٕ۔ کیٛازِ؟ یِم سٲنۍ شہزادٕ چھِ دفن تُہٕنٛزِ اَتھ میٚژِ منٛز۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ جلوٗس کِس صوٗرتس منٛز کٔرۍزیو کوٗشِش کہِ تُہۍ گٔژھِو یِمن قبرن پٮ۪ٹھ، اَتہِ یِیِو فاتحہ پٔرِتھ، اَتہِ مٔنٛگِو أہٕنٛدِ خٲطرٕ دُعاے خیر، أہٕنٛدِ خٲطرٕ مغفرت، تہٕ بیٚیہِ ما گژھِ اَسہِ پانس نصیحت کینٛہہ۔ تہٕ اکھ special provision, since All Parties Hurriyat Conference Musarrat Alam چھُ بنٛد، تِمو چھُ آلریڈی اَتھ ہرتالس سپورٹ کوٚرمُت، تہٕ بیٛاکھ ہرتالٕچ سپورٹٕچ کال آیہِ جناب میٖر واعظ عمر فاروقنہِ پٮ۪ٹھ۔ نگیٖنٕکۍ تہٕ حضرت بلٕکۍ یا یِم اَتھ علاقس منٛز آس پاس لُکھ چھِ یِوان، نٮ۪مازِ ہِنٛد پٔرِتھ حظ کرن یِم کٲم، یِم کرن کوٗچ میٖر واعظ منزلس کُن۔ ییٚتہِ أسۍ فُل کوٗشِش کرو کہِ أسۍ اَنون میٖر واعظ عمر فاروق کٔڑِتھ۔ تہٕ اَمہِ پتہٕ کڑون أسۍ أمۍ نٮ۪بر ہاوُس اریسٹ منٛز۔ تَمہِ پتہٕ کرو أسۍ کٲم، سُے کرِ تتہِ پٮ۪ٹھ پروٹیسٹ لیڈ تہٕ نیرِ سُہ ڈاوُن ٹاوُنہٕ مٔنٛزۍ۔ ڈاوُن ٹاوُنہٕ منٛز نیران نیران، انشاءاللہ اگر یہِ کامیاب گوٚو تہٕ یہِ سورُے جلوٗس، یُس جلوٗس کِس صوٗرتس منٛز یہِ واتہِ ڈاکٹر مدثر گُلُن تہٕ بیٚیہِ ڈاکٹر الطاف احمد بٹ صٲبُن گرٕ۔ یہِ چھُ سپیشل پروویژن، یِم نگیٖنس تہٕ اتھ ایریاہس أنٛدۍ أنٛدۍ لُکھ چھِ بسان، یِم یتھ سۭتۍ کرن کٲم۔ یہِ تھٲیزیو یاد، ہرتال چھُنہٕ، it is not about the dead bodies of Doctor Mudassir Gul and Altaf Ahmed Bhat. It is about all the dead bodies which they have taken from us, whether they were armed or unarmed fighters. ٹھیٖک چھا؟ یہِ کلیرٹی گژھِ اَسہِ ٹوٹلی یِنۍ کہِ یہِ چھِ سٲنۍ سٹریٹجی۔ اَمیُک ڈاکومنٹ تہِ کرو أسۍ تھوڑا ٹایمہٕ پتہٕ پبلش۔ انشاء اللہ تعالیٰ أسۍ لڑو پوٗرٕ حقہٕ سان، چاہے پگہُک ہرتال یُس چھُنا، یہِ چھُ جنگ۔ تُہۍ سمجھزیو، یہِ جنگ زینو أسۍ آز تہِ، یہِ جنگ زینو أسۍ پگاہ تہِ۔ کٲفِر ہیٚکہِ نہٕ مُسلمانَس نِش، مُشرِک ہیٚکہِ نہٕ مُسلمانَس نِش زیٖنتھٕے۔ مُنٲفِقہٕ سٕنٛز چھَنہٕ کَتھٕے۔ مُنٲفِق چھُوا پَے کُس چھُ؟ مُنٲفِق گٔے یِم سٲنۍ، یِم چھِنہ مُسلمان ناو چھِ، پَتہٕ چھِ پُلیٖسَس منٛز، پَتہٕ چھِ یِمَن پارٹیَن منٛز، یِم چھِ سٲری، یِم کَتہِ زینَن؟ أہٕنٛدِ خٲطرٕ چھُ رۄبَن ووٚنمُت، یِمَن چھِ راے، ییٚلہِ پُلسہٕ وول مَران چھُ، پالٹِشَن چھُ مَران، پَتہٕ چھِ یِمَن راے کہِ اَسہِ پَرَن زیرہ جنازٕ، أسۍ گژھو جنتَس۔ کٔشیٖرِ منٛز چھِنہ اَکھ یہِ غلط فہمی، 40 نفر یِن مےٚ جنازَس تہٕ پَتہٕ گژھٕ بہٕ جنتَس۔ رب العزتُک قسم، وحی ؤژھ قرآنَس منٛز۔ نبی اکرم صلی اللہ علیہ وسلمن لجاو عبداللہ بن ابیس پَر تٔمۍ جنازٕ۔ وحی ؤژھ، دوٚپنَس، یا نبی صلی اللہ علیہ وسلم، اگر حظ أمِس ستہِ لٹہِ تہِ، کیٛاہ چھِ وَنان اَتھ، جنازٕ پَرَکھ، یہِ حظ بَرَن بہٕ توتہِ جہنمَس۔ ییٚمِس نبی اکرم صلی اللہ علیہ وسلمن جنازٕ پوٚر، ییٚلہِ نہٕ سُہ مُنٲفِق جنتَس گوٚو، تۄہہِ کُس چھُو یِم جنتٕکۍ خواب ہاوان؟ یہِ چھُنا عمر عبداللہ، اللہ جنت نصیب کرے، یہِ چھُنا لیکھان پَتہٕ۔ جنت چھُنہٕ یِتھ کٔنۍ آسان۔ جنت کے لیے قربانی ہوتی ہے، جنت کے لیے حق ہوتا ہے، جنت کے لیے لڑنا ہوتا ہے۔ تہٕ موسٹ امپارٹنٹ کتھ، پرٛٮ۪تھ مسجد منٛز پٔرۍزیو نمازِ جنازہ غٲبانہ یِمن سارنٕے مُجٲہِدن خٲطرٕ، یِم یِمو مٲرۍ، تہٕ دفن کٔرِو، ژوٗرِ نِیَکھ یِم لاشہِ ژوٗرو بدماشو۔ یِمن چھِ پَے دۄہے چلہِ یی۔ ییٚمہِ دُنیا تہِ زینو، اللہ کی قسم، اس کی عظمت کی قسم، ییٚمہِ دُنیا تہِ زینو جنگ، ٲخرتُک تہِ جنگس منٛز چھِ أسۍ کامیاب۔ Next 5 minutes, I'll take your questions and that's it. اگر کٲنٛسہِ کینٛہہ سوال جواب چھُ پرٛژھُن، سُہ پرٛژھِو وٕنکیٚنَس، کیٛازِکہِ 2-3 مِنَٹ تہٕ I will close it. جناب والا، اکھ چیٖز کرٕ بہٕ رِکویسٹ، بوٗزِو حضوٗر، ییٚتہِ چھِ واریاہ لُکھ یِم مےٚ پٮ۪ٹھ تھوڑا یہِ چھِ وَنان، پانہٕ نٮ۪برٕ بِہِتھ ہُہ چھُ کران، یہِ چھُ کران، یِم معاملات چھِ وَنان۔ یِمَن وَنہٕ بہٕ یہِ اَکھ کَتھ کہِ پنٛنٮ۪ن یِمَن ٲشناوَن، پُلسہٕ والٮ۪ن ؤنۍزیو، أمِس پٮ۪ٹھ کۭتیٛاہ FIR چھِ۔ یِمنٕے پرٛژھزیو، یہِ کٔژَن مُلکَن منٛز چھُ دربٕدر پھیران عیال ہٮ۪تھ۔ بہٕ یِم پگاہ اور، تۄہہِ چھُوا باسان کہِ بہٕ چھُس کھۄژان جیل گژھنَس یا بہٕ چھُس کھۄژان مَرنَس؟ مےٚ کَتہِ بَرَن یِم جیل، مےٚ کَرَن یِم اٮ۪نکاوُنٹَر۔ تۄہہِ توٚروٕ فِکرِ؟ مگر یہِ گژھِ آسُن قٕسمت کہِ بہٕ گژھٕ شہیٖد اَمہِ کازٕ خٲطرٕ۔ تۄہہِ توٚروٕ فِکرِ؟ بہٕ یِمہٕ پگاہ اور، مگر یُس بہٕ کٲم، یُس بہٕ کَتھ، یُس بہٕ تُہُنٛد جذبات زِندٕ چھُس تھاوان، یِم جذبات روزنو نہٕ زِندٕ کینٛہہ۔ یِم مےٚ چھِنہ یِم پَم آسان دِوان، ہے، پانہٕ چھُکھ نٮ۪برٕ بِہِتھ۔ ان کا بیک گراؤنڈ چیک کرو، یِم آسان یِمَن کولیبریٹر یا پُلسہٕ والٮ۪ن ہٕنٛدۍ ٲشناو۔ تۄہہِ توٚروٕ فِکرِ؟ یہِ چیٖز تھٲیزیو تُہۍ بَڑٕ کلیرٹی سان یاد کہِ نہ چھُس بہٕ ہندوستانَس کھۄژان، نہ چھُس بہٕ ہندوستان کِس فوجَس کھۄژان تہٕ نہ چھُس بہٕ مرنَس کھۄژان۔ یہ سر صرف اللہ کے سامنے جھکتا ہے۔ تمہاری طرح میرے ہزاروں خدا نہیں ہیں۔ What if curfew is imposed? کٔرۍتن یِم کرفیو، اَسہِ زیوٗن پانَے۔ That is, we have won the war. تُہۍ کٔرِو، تَوَے ووٚن نا مےٚ، تُہۍ کٔرِو علاقَن منٛز، علاقہٕ وایز کٔرِو یہِ، تاکہِ تۄہہِ پیٚیو نہٕ کرفیوٗوٕچ فونٕچ ضوٚرتھٕے۔ آ، وٕچھ حظ، مےٚ ووٚنمو تۄہہِ اوترٕ تہِ، یہِ گریٹر کشمیٖرُک چھُسو نا بہٕ وَنان، أمۍ کِتھ کٔنۍ درٛالَن کِتھ کٔنۍ لاجے اوترٕ درٛالَس کَرٕنۍ۔ تُہۍ وٕچھِو یِمو لیکھان کیٛاہ چھِ، یِمَن اخبار والٮ۪ن پٮ۪ٹھ تھٲیِو نظر، یہ لکھتے کیا ہیں۔ آز چھُ ہندوستان پانے ونان کہِ یِم نہ ٲسۍ نہٕ یہِ کینٛہہ، مگر اخبار والٮ۪ن سانہِ نظرِ دِیِو ییٚمہِ دۄہ، مِلِٹنٹس اینڈ ایسوسیٹس کِلڈ۔ یہِ گوٚو گریٹر کشمیر، یُس فیاض کول حظ مےٚ اوترٕ FIR چھُ ژَٹنومُت۔ مےٚ ہسا چھُ فیملی یہِ۔ خطرٕ۔ تہٕ اس لیے چھُسو بہٕ تۄہہِ ونان کہِ یِمن چیٖزن پٮ۪ٹھ تھٲیِو پوٗرٕ نظر۔ أچھ دۄیو بدلہٕ کھوٗلِو ژور ژور أچھ۔ سر، ڈاکٹر رفیع کا نام نہیں لیا آپ نے۔ حضوٗرِ والا، یہِ چیٖز اوس مےٚ مٔشِتھ گوٚمُت۔ گاندربل کٮ۪ن لُکن چھُس بہٕ رِکویسٹ کران کہِ تِم کٔرِن کٲم، ڈاکٹر رفیع صٲبُن گرٕ کُن کٔرِن کوٗچ پگاہ۔ اَمہِ خٲطرٕ گٔے معٲفی کہِ ڈاکٹر رفیع صٲبُن ناو گوٚو مےٚ مٔشِتھ۔ Protest should be peaceful. Of course, protest should be peaceful. بیٚیہِ وَنو بہٕ اَکھ لاسٹ کَتھ نیران نیران۔ یُس یہِ عمر عبداللہ، سجاد لون یا محبوبہ مفتی چھِنہ، یِم چھِ آسان ٹویلٹ پیپرز۔ ٹویلٹ پیپر چھُوا پَے کیٛاہ گوٚو؟ نٮ۪برٕ ییٚمہِ ساتہٕ أسۍ ویسٹَس کُن گژھان چھِنہ، ویسٹَس منٛز چھُنہٕ آسان آبُک کانسیپٹ کینٛہہ۔ ییٚلہِ اِنسان نجاست چھُ پاس کران، پَتہٕ چھُ کران، تِم چھِ کران ٹِشوٗ پیپر یوٗز۔ پَتہٕ سُہ ٹِشوٗ پیپر چھُ تُلان، تَتھ چھِ آسان نجاست لٲرِتھ، لگاوان ڈسٹ بِنَس منٛز۔ تۄہہِ توٚروٕ فِکرِ؟ یہِ چھُ آسان کاغذ ورقہ، مطلب نارملی چھِ أسۍ کاغذَس کران بَڑٕ قدر، یُس نارمل کاغذ آسہِ، تھٲو کِتاب لیکھ تہٕ تھوو کُن۔ یُس یہِ ٹِشوٗ پیپر چھُنہ آسان، یہِ چھُ یِوان نجاست خٲطرٕ، نَتہٕ چھُ پیپرَس اوٚوَرآل زبردست قدر۔ یُس یہِ ٹِشوٗ پیپر چھُنہ پٔٹِکیوٗلرلی آسان، یہِ چھُ یِوان نجاست خٲطرٕ استعمال کرنہٕ، تُل استعمال کوٚر تہٕ دٔرِتھ ژھُن۔ یِہوٚے کلاسِکل ایگزامپل گژھِ یاد تھاوٕنۍ، یِم پرو انڈیا پالٹِشنز چھِ۔ ان کو یہ ٹِپِکلی جنریشن آفٹر جنریشن شیخ عبداللہ نہِ پٮ۪ٹھٕ ٹِشوٗ پیپرٕکۍ پٲٹھۍ یوٗز کران، نجاستٕکۍ پٲٹھۍ وۄتھراوان تہٕ ترٛٲوِتھ ژھٕنان۔ ٹھیٖک چھا؟ رۄبَس ؤنۍزیو کہِ خۄدایا، یہِ لعنت گژھِ نہٕ اَسہِ وَسٕنۍ کینٛہہ۔ أسۍ کَروٕ، مےٚ باسان، یہِ کَتھ چھِ، میسیج چھِ لوٗکَن تام واتناوٕنۍ۔ مےٚ باسان، یہِ چھُ، this is what I had to tell to all people۔ تہٕ مےٚ باسان، ییٚتنَس کَرٕ بہٕ کلوز۔ بِہِو خۄدایَس حوال، رۄب دیٖنو ہٮ۪مت، رۄب دیٖنو طاقت، رۄب کٔرنو ییٚمہِ جہان تہِ تُہٕنٛز کٲم قبوٗل تہٕ ٲخرتس منٛز تہِ دیٖنو جزایہِ خیر۔ بِہِو خۄدایَس حوال۔ السلام علیکم ورحمۃ اللہ۔